عامر ژٕ کیٛازِ یِہوے پریشان ہیوٗ؟ بہٕ نہ چھُس نہٕ پریشان، مےٚ گژھِ گرٕ پَتہٕ ژیر. ہے بیٚہو پَتہٕ. ہے نا بہٕ کیاہ کرٕ، مےٚ گژھِ ژیر، تُہۍ حظ چھِو لٔگمٕتۍ بدل کارَس. وٕچھِو تُہۍ کیازِ کران پَنُن صحت خراب. ژےٚ کٔمۍ ووٚن اَمہِ سۭتۍ صحت خراب گژھان؟ اَمہِ سۭتۍ سٲلِم زندگی ہُنٛد سکوٗن مِلان. وٕچھو عامرا، اَسہِ آیہِ نہٕ کٕہٕنۍ پریشٲنی حظ. ییٚلہِ اَسہِ کانٛہہ پریشٲنی چھِ آسان، چھِ بٲے برادٔری سَمان، ییٚتی چھِ ییٚتی چٮ۪وان داما داما. عامرا پریشٲنی نہ گژھِ نہٕ، اَمہِ سۭتۍ حظ چھِ سٲلِم زندگی خراب گژھان. رَچو داما سٲلِم پریشٲنی گٔژھِتھ. مےٚ کُس مال نیوٗ؟ مےٚ کیاہ دیُتُتھ ژےٚ؟ ژےٚ کیاہ دیُتُتھ؟ ژٕ ما چھُ پریشان گوٚمُت کیٚنٛہہ؟ ژےٚ کیاہ مےٚ دوٚپُن دیُتُتھ کیاہ ژےٚ؟ بٲے ژےٚ سورُے جاداد بیٚنہِ ہُنٛد اوس مےٚ سُہ تہِ دیُتمے ژےٚ مےٚ ٲٹھ دہ لَچھ رۄپیہِ. ژٕ ما چھُ پاگل گوٚمُت؟ کیاہ وَنان چھُ ژٕ؟ مےٚ دوٚپ ژٕ دِکھ نہ وۄنۍ مےٚ کیٚنٛہہ، مےٚ چھے وَنان مال دِ مےٚ وٕنۍ، پَتہٕ پَشتاوا
اَسا تھاوان مُجھ